اکثریت سانہِ عوامٕچ، مےٚ چھِ یِہے شکایت، یِم از تِم مارکیٹن منٛز شاپنگ کران چھِ، یِم از تہِ بٔدِتھ بٔدِتھ ٲچھِتھ دٔہمہِ خاندر تھاوان چھِ تہٕ مٲنٛزِ رٲژ کران چھِ۔ أزکہِ دۄہ اوس تھر قبرِ انورس منٛز وجوٗدِ نازس جناب رسول کریمس۔ مسلمان کرِ نا پارٹی از؟ مسلمان کرِ نا عٲش عشرت؟ مسلمان گژھِ نا پکنک از؟ دپان از چھِ چھُٹی، گورنمنٹ چھُٹی، لہذا گژھو چکرس از۔ حٲف تہٕ افسوس، از چھُ دۄکھ فاطمہ زہراہس۔ أسۍ چھِ سٲری تعزیتس آمٕتۍ۔ اتھ ٲسۍزیو نہٕ منٛدچھان اتھ لفظس۔ أسۍ چھِ تعزیت کران رسول کریمس، ییٚمِس متعلق حدیث کوٚر منیب صٲبن، یہِ حدیث کوٚرُن بیان۔ ییٚلہِ چٲنۍ تہٕ میٲنۍ موج حضرت اُمِ سلمہ چھِ وٕچھان خوابس منٛز أزکے دۄہ، 61 ہجری 10 محرم، رسول کریمس، وعلی رأسہ ولحیتہ تراب، نبی کریمس چھِ لژھ کھٔژمٕژ مویہِ عنبرینس، رویہِ مبارکس چھےٚ گرد لٲرِتھ۔ کتھ رویہِ مبارکس؟ یتھ خدا دپان چھُس، قد نری تقلب وجہک فی السماء۔ ٹاٹھہِ نبیا، ژےٚ تُلیٛاے یتھ آسمان کُن پنُن روے تھوٚد، اسہِ وُچھ نا تُہنٛدِس رویہِ مبارکس کُن۔ یتھ رویس تھلہِ تھلہِ پروردگار تہٕ عرشِ مجیدٕکۍ ملک وُچھان۔ اُمِ سلمہ دپان، تٔتھۍ رویس چھِ گرد کھٔژمٕژ رسول کریمس۔ نہ حض کیازِ؟ اُمِ سلمہ دپان، مےٚ دوٚپ پننِس خاوندس، حقِ خدایس، رسول کریمس، فرمووُکھ، ایقظی یا اُمِ سلمہ، اے اُمِ سلمہ، تھوٚد وۄتھ تہٕ قد شہدت قتل الحسین آنفا۔ بہٕ آوسے وٕنۍ وٕنۍ فرات کٮ۪ن بٹھٮ۪ن پٮ۪ٹھ، کربلا کِس سیٚکلِس منٛز تریشہِ ۂتِس مظلوم سُنٛد قتل وٕچھِتھ۔ بیٚیِس رٮ۪وایتس منٛز چھُ اُمِ سلمہ فرماوان، شیٖشوٗ بوتل ٲس اتھس کٮ۪تھ رسول کریمس۔ کیٛاہ ٲسٕکھ؟ اولاد وٲلۍ چھِو نا سٲری؟ اگر شُرِس دۄہس فاقہٕ لگِوٕ، تچھُن وۄتھِوٕ کرٛٮ۪نہٕ مازس۔ ہو، یِم حض چھِ رسول کریم سٕنٛزٕ کورِ۔ یِم حض چھِ رسول کریم سٕنٛدۍ اولاد۔ مولویو، تُہۍ چھِوا دپان پتہٕ کیٛاہ طوفانا؟ ہے ہماری درسگاہ۔ کربلا، کربلا۔ ہے ہماری درسگاہ۔ کربلا، کربلا۔ لبیک یا حسین۔ لبیک یا حسین۔ لبیک یا حسین۔ یِم چھِ آلِ رسول۔ فرماوان حضور اکرمن اوس، مےٚ چھُنہٕ وٕنکیٚس تقریر کرُن کینٛہہ، مگر بہٕ چھُس تۄہہِ یژھان احساس دیُن، تُہۍ کتھ مجلسہِ منٛز چھِو بِہِتھ۔ یہِ تُہُنٛد سمُن، یِمن مظلوم 72 نہٕ کٕہٕنۍ سۭتۍ اوس۔ یہِ چھِ ستھ عباس غازیَس۔ یہِ چھِ ستھ تِہنٛدٮ۪ن ارواحِ مُقدسہن۔ سٲنِس مِشنس ناو ہٮ۪وان وول چھُ سٲنِس ناوس پٮ۪ٹھ کتہِ تامَس جمع گوٚمُت۔ وَأَجْرُكُمْ عَلَى اللَّهِ، امیُک اجر چھُ پروردگارس نِش۔ شیٖشوٗ بوتل چھُ رسول کریٖمس کیٛاہ؟ دستِ مُبارکس کیٛاہ؟ فرماوان اُمہِ سلمہ، مےٚ کوٚر عرض ٹاٹھہِ پیغمبر، یہِ بوتل کیٛاہ؟ فرمووُس، چھکھ نا بوزان اُمہِ سلمہ؟ صبح پٮ۪ٹھ ووتُم پننٮ۪ن جگر پارن ہُنٛد خوٗن سۄمبراوان کربلا کہِ مٲدانہٕ منٛز۔ وَقَدْ نَقَزَ ظَهْرِي يَا لِلْأَسَفَىٰ۔ واے افسوس، نبی پاک فرماوان، افسوس، صبح پٮ۪ٹھ ووتُم یہِ خوٗن سۄمبراوان، پُشتہِ مُبارکس کوٚرنم تکلیف۔ تُہۍ ہے چھِو پانس اعتقٲدۍ ونان، أسۍ ہے چھِ اعتقادٕکۍ دم دِوان۔ پتہٕ گوٚژھا اعتقادٮ۪ن ہٕنٛدٮ۪ن بستین منٛز از خاندر آسٕنۍ، پارٹی آسٕنۍ؟ مےٚ کوٚر اوترٕ تہِ اکھ گُزٲرِش، شرعن چھُنہٕ یہِ ناجٲیز۔ فقہٕ کہِ اعتبار چھُنہٕ از تہِ خاندر کرُن ناجٲیز، مگر دِل چھا کانٛہہ چیٖز؟ مےٚ زن مرِ گرِ کانٛہہ، شریعت رُکایہِ نہٕ مےٚ خاندر کرنس، مگر ادب چھا کانٛہہ چیٖز؟ غٲرت چھا کانٛہہ چیٖز؟ آلِ محمدن ہٕنٛدٮ۪ن تِمن أچھ قطرن ہُنٛد لحاظ چھا کانٛہہ چیٖز؟ لہذا امیُک ٲسۍزیو ہمیشہِ خیال تھاوان، غمِ حسین کٔرِو پننٮ۪ن نسلن منٛز منتقل۔ یہِ چھَنہٕ رٲفضیت، یہِ چھَنہٕ رٲفضیت، یہِ چھِ مصطفیت، یہِ چھِ محمدیت۔ زٕے وَتہٕ چھِ، یا چھِ حسینیت، نتہٕ چھِ یزیدیت۔ بہر صورت، یِم تقاریر روزن ییٚتھنس جٲری۔ بہٕ وٕچھ میٲنِس وننس تھٲیوا قدر۔ یِم گۄڈٕنِکۍ 100 چھِ، تِم وۄتھن پانے، دِیِو پننہِ سِلپہِ نظر، یا 150 تام تہٕ تُہۍ گٔژھِو جلدی جلدی، یِیِو فارغ گٔژھِتھ واپس۔ پتہٕ یِن باقٕے مُقرر حضرات تہِ، تِم کرن، تِم روزِ سلسلہٕ جٲری۔ تُہۍ ؤتھِو تیوٗت کال، تُہۍ کٔرِو تام، اَسہِ گژھِ اَمہِ سۭتۍ سہوٗلیت۔ اللہ تعالیٰ کٔرِنو عبدالآباد۔ مُنیٖب صٲب پکناین کاروٲیی برونٛہہ۔